ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیٚمہِ جمٲژ باپتھ کٲشرِ زبٲنۍ، کٲشرِ کِتابہِ ہُنٛد یہِ سبق وۄلُر ہٮ۪تھ چھُس بہٕ تۄہہِ برونٛٹھ کنہِ حٲضِر۔ بہٕ پرٕ سبق زِ تُہۍ تھٲیِو ظۄن۔ اُمید چھم زِ تۄہہِ روزیو توجہ، پوٗرٕ پٲٹھۍ مےٚ کُن توجہ تھٲوِتھ۔ وۄلُر چھُ ایشیاہُک ساروٕے کھۄتہٕ بوٚڑ سَر۔ یہِ سَر چھُ سرینگرٕ کِس شُمال مشرقس منٛز الہٕ پلہٕ 45 کلوٗمیٹر دوٗر۔ وۄلر سَر چھُ ورمُلہِ ضلعہٕ کٮ۪ن سوپر، بنڈپوٗر تہٕ سۄنہٕ وٲرۍ تحصیٖلن منٛزس یِوان۔ وۄلرس شُمال مغرب طرفہٕ چھِ سوپر تحصیٖلٕکۍ، شُمال مشرق پاسہٕ بنڈپوٗرِ تحصیٖلٕکۍ تہٕ جنوٗب طرفہٕ سۄنہٕ وٲرۍ تحصیٖلٕکۍ واریاہ گام۔ وۄلُر چھُ اکھ جھیٖل اکھ۔ یہِ چھُ ایشیا، یعنی ایشیا، یہِ چھُ براعظم ایشیاہُک ساروِیو کھۄتہٕ بوٚڑ جھیٖل۔ ییٚمہِ دۄہ سبق لیکھنہٕ آمُت چھُ، تَمہِ دۄہ اوس بانڈی پور بارہمولہ ضلعس سۭتۍ، ورمُلہِ ضلعس سۭتۍ۔ تہٕ آز چھُ ضلعہٕ بانڈی پورہس الگ۔ لہذا چھُ، بہٕ کرٕ تۄہہِ ژٮ۪تس پاونہٕ موٗجوٗب عرض زِ آز چھُ وۄلر سر بنڈپوٗرِس منٛز یِوان۔ تہٕ یورٕ چھُ سوپور چھُ یَتھ سۭتۍ، بارہمولہَس سۭتۍ، لہذا چھُ اَمہِ طرفہٕ یہِ بارہمولہَس سۭتۍ جُڑان۔ سبقس مُتعلق کرٕ بہٕ کینٛہہ سوال تۄہہِ۔ ایشیاہُک ساروٕے کھۄتہٕ بوٚڑ سر کُس چھُ؟ ایشیاہُک ساروٕے کھۄتہٕ بوٚڑ سر چھُ وۄلُر، جھیٖلہِ وۄلُر۔ وۄلُر کمہِ طرفہٕ چھُ سرینگرس واقع؟ وۄلُر چھُ شُمال مشرق طرفہٕ سرینگرس واقع۔ وۄلُر کوٗتاہ دوٗر چھُ سرینگرٕ پٮ۪ٹھ؟ وۄلُر چھُ الہٕ پلہٕ 45 کلوٗمیٹر سرینگرٕ نِش دوٗر۔ وۄلُر کتھ ضلعس منٛز چھُ واقع؟ وۄلُر چھُ بنڈپوٗرۍ تہٕ ورمُلہِ ضلعس منٛز باگ واقع۔ یہِ اوس أزیُک سبق۔ اُمید چھم زِ تۄہہِ آسہِ پوٗرٕ پٲٹھۍ ذہن نشیٖن سپدیومُت۔ والسلام۔